السلام علیکم دوستو، class 11th، lecture number 2، motion in two dimensions۔ تہٕ تَتھ منٛز وٲتۍ أسۍ پروجیکٹائل موشنَس نِش۔ مےٚ ووٚن راتھ پروجیکٹائل موشن کٔمِس موشنَس، کٔمِس ٹائپ آف موشنَس وَنو أسۍ۔ تہٕ پروجیکٹائل موشنَس منٛز کۭتیاہ ٹائپس چھِ اَسہِ۔ تہٕ آز کَرو أسۍ گۄڈٕنیُک type of projectile motion discuss ییٚتٮ۪نَس۔ مےٚ ووٚن راتھٕے، اَتھ چھِ ترٛےٚ ٹائپس پروجیکٹائل موشنَس۔ راتُک ویڈیو چھُ ضروٗری وٕچھُن۔ اَکھ وَنیو مےٚ ہارِزنٹل پروجیکٹائل، بیٛاکھ وَنیو مےٚ اِنکلاینڈ پروجیکٹائل، تہٕ بیٛاکھ وَنیو مےٚ اوبلیک پروجیکٹائل۔ کلیئر؟ آز کرو أسۍ ڈسکس اوبلیک پروجیکٹائل، کیازِ کہِ یُس اِنکلاینڈ تہٕ بیٚیہِ ہارِزنٹل پروجیکٹائل چھِ، یِم چھِ اَمکی سپیشل کیسز اوبلیک پروجیکٹائلٕکی۔ میٖنز اَتے پٮ۪ٹھ ہٮ۪کو أسۍ اِکویشن ڈِرایو کٔرِتھ اَمچہِ۔ کلیئر؟ فٔسٹ چھُ اَسہِ ییٚتٮ۪ن ڈسکس کرُن ٹائپ آف پروجیکٹائل، کُس اکھ پروجیکٹائل چھُ اَسہِ کرُن ڈسکس؟ Oblique projectile. Oblique projectile. یہِ کرو أسۍ ییٚتٮ۪ن حظ ڈسکس۔ کلیئر؟ مےٚ ووٚن تۄہہِ پروجیکٹائلٕچ ڈیفِنِشن راتھ، تَتھ ڈیفِنِشنہِ چھِ تھوڑا بہت نظر دِنۍ۔ یُس مےٚ تَتھ دوٚیِم پارٹ ووٚن، تَتھ چھِ دِنۍ نظر۔ مےٚ ووٚن تَتھ منٛز یُس اَسہِ نِش اَتھ منٛز ویکٹر آسہِ، ویریبل ویکٹر، تٔمِس آسن ڈِفرنٹ کمپوننٹس، میکسِمم آسن ییٚتٮ۪ن زٕ، کیازِ کہِ أسۍ چھِ موشن اِن ٹوٗ ڈایمینشنز پَران۔ میٖنز أمِس آسن زٕ components, one horizontal component and second that is vertical component. Clear? سُہ چیٖز چھُ ییٚتٮ۪ن مدِ نظر تھاوُن۔ فی الحال لیکھٕ بہٕ ییٚتٮ۪نَس اوبلیک پروجیکٹائل کٔمِس پروجیکٹائلس وَنو أسۍ۔ کلیئر؟ تہٕ تَمہِ پَتہٕ کَرو أسۍ فٔردر یَتھ منٛز کیٛاہ کیٛاہ چیٖز آسہِ یَتھ منٛز ڈسکس کَرُن، سُہ کَرو أسۍ۔ پلس بیٛاکھ اکھ چیٖز، یُس یہِ اوبلیک پروجیکٹائل چھُ، یہِ چھُ اگر کانٛہہ 11th خٲطرٕ چھُ پَران، خٲلی کلاس 11th خٲطرٕ فار بورڈ ایگزام، تٔمِس خٲطرٕ چھُ اوبلیک پروجیکٹائل یوت، اگر سُہ سیلیبسس کُن نظر ترٛایہِ۔ بٹ اگر کانٛہہ کمپِٹیٹِو ایگزام چھُ پریپیئر کران، تٔمِس خٲطرٕ چھُ خٲلی اوبلیکٕے یوت پَرُن کینٛہہ، بلکہِ چھُ تٔمِس نِش ترٛٮ۪نوَے پروجیکٹائل، کیازِ کہِ کوسچن ہیٚکہِ، تَتہِ چھُ جنرلس منٛز لیکھِتھ پروجیکٹائل۔ پروجیکٹائل میٖنز تَتھ منٛز ہیٚکہِ کانٛہہ تہِ کوسچن، کُنہِ تہِ ٹایپس آف پروجیکٹائلس پٮ۪ٹھ کوسچن یِتھ۔ کلیئر؟ فی الحال لیکھو أسۍ ییٚتھنَس، اوبلیک پروجیکٹائل کٔمِس وَنو أسۍ؟ When an object is launched in such a way that the velocity vector، وارٕ تھاوُن یاد۔ When an object is launched in such a way that the velocity vector of object, velocity vector of object, velocity vector آو ییٚتھنَس، velocity vector کیٛاہ گوٚو؟ ویکٹر، سُہ ویکٹر یُس ریپریزنٹ کرِ ویلاسٹی، یُس ریپریزنٹ کرِ ویلاسٹی، میٖنز تَمِچ ڈایریکشن کرِ ریپریزنٹ۔ کلیئر؟ جنرلی چھِ تِم ڈایریکشن یِوان، پتہٕ وٕچھو أسۍ میگنِچوٗڈ، چوٗنٛکہِ اَسہِ چھِ ویکٹرس پٔرمٕتۍ، تَتھ منٛز چھُ مےٚ ڈِٹیلڈ ووٚنمُت ویکٹر کوانٹِٹی کیٛاہ گٔے۔ Clear? Velocity vector of object makes an angle of theta with horizontal, with horizontal axis, with horizontal axis. Say this is x axis and it is called a horizontal axis. This is y axis and this is also called a vertical axis. Clear? This is horizontal axis and this is vertical axis. گوٚو اوبلیک پروجیکٹائلس منٛز کیٛاہ چھُ تھاوُن اَسہِ یاد؟ When an object is launched in such a way that the velocity vector of object makes an angle of theta with horizontal axis. Horizontal axis means this axis. Means ییٚمہِ ساتہٕ اَتھ ایکسیز سۭتۍ أسۍ اکھ اوبجیکٹ کرون لانچ، ییٚمیُک ویلاسِٹی ویکٹر کَرِ کانٛہہ اینگل فارم کَتھ سۭتۍ؟ ہارِزنٹل ایکسیز سۭتۍ۔ This is velocity vector. This vector represents direction of velocity. اَسہِ کوٚر یہِ کنسِڈر ییٚتنَس، let object is launched from origin. Let us say this is origin. یہِ کوٚر اَسہِ آرجِن پٮ۪ٹھ لانچ۔ کلیئر؟ تھیٹا چھُ اینگل بناوان، یہِ کَمہِ سۭتۍ؟ ہارِزنٹل ایکسیزس سۭتۍ۔ کُس چیٖز چھُ بناوان theta angle? That is velocity vector. That is velocity vector. اَمہِ پتہٕ کوٚت واتہِ یہِ؟ Horizontal axis. Then it is called oblique projectile. أمِس وَنو أسۍ، یہِ ہسا گوٚو اوبلیک پروجیکٹایل۔ ییٚمہِ ساتہٕ أسۍ یہِ برونٛٹھ پکناوون دوستو، ییٚمہِ ساتہٕ یہِ پتہٕ اَمہِ پتہٕ برونٛٹھ پکہِ، مےٚ ووٚن راتھ تہِ، یہِ چھِ موشن اِن ٹوٗ ڈایمٮ۪نشنٕز، ٹھیٖک چھا؟ مےٚ دِژ اَتھ منٛز تۄہہِ ایگزامپل، فُٹ بالہِ ہٕنٛز ایگزامپل۔ میٖنٕز اَسہِ کٔڑ فُٹ بالہِ کہِ اَمہِ پتہٕ پکہِ یہِ برونٛٹھ، یہِ پکہِ ہواہَس منٛز روزِ، یہِ ہواہَس منٛز پتہٕ کوٚت گژھِ یہِ؟ اَمہِ پتہٕ پکہِ یہِ ییٚمہِ آیہِ برونٛٹھ، اَمہِ آیہِ وَسہِ یہِ واپس، کَرِ یہِ بیٚیہِ ٹچ گراوُنٛڈ بیٚیِس سایڈَس۔ کلیئر؟ ییٚلہِ مےٚ راتھ ووٚن، مےٚ دوٚپ فُٹ بال پلیئرن دِژ فُٹ بال کِک، اَمہِ پتہٕ واتہِ یہِ بیٚیِس پلیئرس نِش، تیٖتِس کالس روزِ یہِ تٔمِس نِش گژھان۔ پلس أمِس کیٛاہ گژھِ اَتھ موشنہِ دوران؟ یہِ روزِ زٕ ڈسپلیسمنٹ کور کران، اکھ الانگ ہارزنٹل، بیٛاکھ الانگ ؤرٹِکل۔ کلیئر؟ اکھ روزِ یہِ برونٛٹھ تہِ پکان، بیٚیہِ روزِ یہِ ہیوٚر بۄن تہِ کران۔ کُنہِ ساتہٕ کھسہِ یہِ ہیوٚر، کینٛژس ٹایمس کھسہِ یہِ ہیوٚر، تَمہِ پتہٕ وَسہِ یہِ بۄن۔ کلیئر؟ وارٕ تھاوُن دھیان۔ یہِ بنوو أسۍ ییٚتٮ۪ن پروجیکٹ اکھ، ڈایگرام اکھ یا اکھ کٔرٕو بنٲو أسۍ یتھ منٛز۔ This is point of projection. ییٚتٮ۪ن اَسہِ یہِ پروجیکٹایل لانچ کوٚر۔ کلیئر؟ یُس یہِ پوینٹ D چھُ، سے اتھ تھاوٕ بہٕ ناو B point, C تھاووس ناو، C point. This is O, say this is A and this is B. تھوٚو اتھ ناو B، OAB۔ Clear? B point کُس چھُ؟ ییٚمہِ ساتہٕ یہِ واپس زٔمیٖن کرِ ٹچ، ییٚمہِ ساتہٕ یہِ واپس ہارزنٹل ایکسیزس ٹچ کرِ۔ پوینٹ A کُس پوینٹ چھُ؟ یہِ چھُ سُہ پوینٹ ییٚمہِ ساتہٕ یہِ اوبجیکٹ الانگ ؤرٹِکل ایکسیز واپس لگہِ وسُن۔ کلیئر؟ تہٕ پوینٹ O کُس چھُ؟ یہِ چھُ اِنِشل پوینٹ۔ پوینٹ O یَس کیٛاہ چھِ أسۍ وَنان؟ یُس اَتٮ۪ن تھاوٕ بہٕ کینٛہہ ناو لیکھِتھ۔ یُس یہِ تھیٹا چھُ، اَتھ چھُ بیٛاکھ اکھ ناو یِوان وَننہٕ، angle of projection. Angle of projection. اَتھ چھِ أسۍ وَنان اینگل آف پروجیکشن۔ یُس یہِ OB distance چھِ، OB یَس چھِ أسۍ وَنان، یہِ گوٚو ہارزنٹل رینج۔ Horizontal range. Clear? یُس یہِ پوینٹ A چھُ، means from the horizontal axis to the distance of point A, A یَس تام، A چھُ اکھ مخصوٗص پوینٹ، point A means from this to point A, it is maximum height. Maximum height. یہِ چھِ میکسِمم ہایٹ یۄس ایچیٖو کرِ اکھ پروجیکٹایل۔ امہِ پتہٕ ہیوٚر کھسہِ نہٕ کینٛہہ، بلکہِ امہِ پتہٕ وسہِ یہِ واپس بۄن۔ کلیئر؟ وارٕ تھاوُن دھیان، یُس ییٚتھنس یہِ اوبجیکٹ مےٚ لانچ کوٚر، أمِس چھِ velocity, initial velocity, say u, with some velocity u. Let us consider an object is launched from origin with an initial velocity of u, with an initial velocity of u. یہِ چھُ پروجیکٹایل، امہِ پتہٕ کھسہِ یہِ ہیوٚر، امہِ پتہٕ وسہِ یہِ بۄن۔ کلیئر؟ وۄنۍ ووٚن مےٚ راتھ، ییٚمہِ ساتہٕ أسۍ یتھ پٮ۪ٹھ کیٛاہ کرو أسۍ، ڈسکشن کرو، فی الحال گۄڈٕنیُک پوینٹ یُس تۄہہِ ییٚتٮ۪ن یاد چھُ تھاوُن، سُہ گوٚو یہِ، مےٚ ووٚن تۄہہِ راتھ تہِ زِ یۄس یہِ موشن اِن ٹوٗ ڈایمٮ۪نشنٕز آسان چھِ، اَمیُک مطلب گوٚو اَسہِ چھُ دۄیو ڈایریکشنو کِنۍ موشن آسان۔ اکھ چھِ آسان ہارزنٹل ایکسیز کِنۍ موشن، بیٛاکھ چھِ آسان ؤرٹِکل ایکسیز کِنۍ موشن۔ ییٚمہِ ساتہٕ تہِ موشن آسہِ کُنہِ اوبجیکٹس، میٖنٕز تٔمِس آسہِ وِلاسٹی، تٔمِس آسہِ وِلاسٹی۔ چوٗنٛکہِ أمِس دِژ مےٚ یوٗ وِلاسٹی، مگر یہِ چھَنہٕ کُنہِ پٔٹِکیوٗلر ایکسیز کِنۍ کینٛہہ، نہ چھِ یہِ ہارزنٹل ایکسیز کِنۍ، نہ چھِ یہِ ؤرٹِکل ایکسیز کِنۍ، بلکہِ چھِ یہِ کمباینڈ یِمن دۄنوٕنی ہٕنٛز۔ أسۍ کیٛاہ کرو؟ أسۍ کرون یہِ الگ الگ۔ أسۍ وٕچھو، اگر یہِ ہارزنٹل ایکسیز کِنۍ پکان چھِ، میٖنٕز أمِس گژھِ آسٕنۍ اَپٲرۍ کینٛہہ وِلاسٹی۔ اگر یہِ ؤرٹِکَل ڈایریکشَن کِنۍ پَکان چھِ، اگر یہِ ؤرٹِکَل ایٚکسیٖز کِنۍ کینٛہہ ڈِسپلیسمٮ۪نٛٹ کَران چھِ کَوَر، میٖنٕز أمِس گژھِ اَپٲرۍ تہِ آسٕنۍ وِلاسٹی۔ کٕلیر؟ وۄنۍ وٕچھو أسۍ کیٛاہ چھُ کَرُن ییٚتھٮ۪نَس اَسہِ۔ اَسہِ چھُ کَرُن ییٚتھٮ۪نَس رِزالو۔ اَسہِ چھُ کَرُن ییٚتھٮ۪نَس رِزالو۔ رِزالو کُس چیٖز چھُ اَسہِ کَرُن؟ وِلاسِٹی چھِ اَسہِ کَرٕنۍ رِزالو۔ رِزالو کَرنُک مطلب کیٛاہ گوٚو؟ اَسہِ چھُ وٕچھُن وِلاسِٹی ہُنٛد اِفیکٹ۔ کیٛاہ چھُ وٕچھُن اَسہِ؟ وِلاسِٹی ہُنٛد اِفیکٹ۔ وِلاسِٹی ہُنٛد اِفیکٹ وٕچھُن ایلانگ ایکس ڈایریکشن تہٕ ایلانگ واے ڈایریکشن۔ مےٚ ووٚن وُنۍ تہِ زِ اگر اوبجیکٹس ایلانگ ایکس ڈایریکشن، اگر کانٛہہ اوبجیکٹ سٹریٹ لاینہِ پٮ۪ٹھ چھُ پکان، میٖنٕز أمِس چھِ وِلاسِٹی سٹریٹ۔ اگر کانٛہہ ٹوٗ ڈایمٮ۪نشن پلینس پٮ۪ٹھ چھُ پکان، راتٕچ اگر فُٹ بال ہٕنٛز، یۄس مےٚ راتھ فُٹ بالہِ ہٕنٛز ایگزامپل دِژ، سۄ تھٲیِو تُہۍ مدِ نظر۔ ییٚمہِ ساتہٕ سۄ فُٹ بال چھِ، اکھ چھِ پکان سۄ سٹریٹ برونٛٹھ کُن، اکہِ پلیئر پٮ۪ٹھ بیٚیِس پلیئرس کُن چھِ سۄ پکان، میٖنٕز اپٲرۍ چھِ أمِس وِلاسِٹی۔ سیکنڈ چیٖز کیٛاہ چھِ سۄ کران؟ سرفیس آف أرتھِ پٮ۪ٹھ چھِ سۄ ہیوٚر، پتہٕ چھِ سۄ بیٚیہِ وسان بۄن، میٖنٕز أمِس چھِ ایلانگ ؤرٹِکل چھِ أمِس نِش موشن۔ اگر أمِس ؤرٹِکل کِنۍ موشن چھِ، میٖنٕز أمِس گژھِ آسٕنۍ اپٲرۍ تہِ وِلاسِٹی، أمِس گژھِ آسٕنۍ اپٲرۍ تہِ وِلاسِٹی۔ یا ہٮ۪کو أسۍ یہِ تہِ ؤنِتھ، یُس یہِ یوٗ چھُ ییٚتھٮ۪نَس اِنِشَل وِلاسِٹی، أمۍ سُنٛد اِفیکٹ چھُ ہارِزنٹل کِنۍ تہِ تہٕ ؤرٹِکل کِنۍ تہِ۔ ییٚمہِ ساتہٕ أسۍ یہِ رِزالو کرو، اَسہِ چھِ پَے ہارِزنٹل کمپوننٹ کوٗتاہ چھُ آسان اَتھ؟ یوٗ کاس تھیٖٹا۔ تہٕ ؤرٹِکل کمپوننٹ کوٗتاہ چھُ آسان؟ U sine theta. یہِ چھُ اَسہِ ویکٹرسس منٛز پوٚرمُت زِ horizontal component u cos theta, vertical component u sine theta. Clear? وٕچھِو اَمیُک مطلب کیٛاہ گوٚو یوٗ کاس تھیٖٹا تہٕ U sine theta. U cos theta means گوٚو یِہوٚے وِلاسِٹی چھِ أمِس، ییٚمہِ وِلاسِٹی سان یہِ ہارِزنٹل کِنۍ موشن چھِ کران۔ تہٕ یوٗ ساین تھیٖٹا میٖنٕز گوٚو یِہوٚے وِلاسِٹی چھِ أمِس، ییٚمہِ وِلاسِٹی سبب یہِ ؤرٹِکل موشن چھُ کران۔ کٕلیر؟ وارٕ تھاوُن دیان۔ برونٛٹھ کُن وٕچھو أسۍ، یۄس یہِ یوٗ کاس تھیٖٹا چھِ، یہِ چھِ فِکسٕڈ، یوٗنِفارم، یہِ گژھِ نہٕ چینج، مگر یوٗ ساین تھیٖٹا گژھِ چینج۔ یوٗ ساین تھیٖٹا گژھِ چینج۔ سُہ کِتھ کٔنۍ گژھِ چینج؟ اَتھ خٲطرٕ وٕچھو أسۍ برونٛٹھ کُن۔ فی الحال چھُ اَسہِ اَمِکۍ ڈِفرنٹ پیرامیٖٹرس کَرٕنۍ کیلکُلیٹ، پروجیکٹایل موشنٕکۍ ڈِفرنٹ پیرامیٖٹرس۔ کٕلیر؟ ڈِفرنٹ پیرامیٖٹرسن منٛز کُس کُس چیٖز یی؟ ڈِفرنٹ پیرامیٖٹرسن منٛز یی اَسہِ یِہوٚے ہارِزنٹل رینج، میکسِمم ہایٹ یا باقٕے چیٖز یِم اَسہِ یَتھ منٛز کیلکُلیٹ چھِ کَرٕنۍ۔ کٕلیر؟ یِم تہِ چیٖز یا ٹایم آف فلایٹ، ٹھیٖک چھا؟ یِم چیٖز چھِ اَسہِ کیلکُلیٹ کَرٕنۍ۔ کیلکُلیٹ کرنہٕ برونٛٹھ مےٚ ووٚن تۄہہِ راتھ تہِ، ییٚمہِ ساتہٕ أسۍ projectile motion in two dimensions پَرو، یہِ پَرو أسۍ الگ الگ۔ موشن ایلانگ ایکس الگ، ہارِزنٹلٕچ الگ، موشن ایلانگ ؤرٹِکل، یہِ پَرو أسۍ الگ۔ کٕلیر؟ تہٕ گۄڈٕنیُک پوینٹ کُس نِمہٕ بہٕ ییٚتھٮ۪نَس؟ بہٕ نِمہٕ motion along horizontal. Motion along horizontal. Motion along horizontal. Motion along horizontal means اَسہِ چھُ وۄنۍ ڈِفرنٹ پیرامیٖٹرس پَرٕنۍ۔ ییٚمہِ ساتہٕ یہِ موشن ایگزِکیوٗٹ آسہِ گژھان، ڈِفرنٹ پیرامیٖٹرس پَرٕنۍ۔ ییٚمہِ ساتہٕ اَسہِ موشن سٹارٹ کوٚر، مےٚ ووٚن تۄہہِ تَتھٮ۪نَس أسۍ کیٛاہ کیٛاہ چیٖز چھِ موشنَس منٛز کیلکُلیٹ کران، تِمَے چیٖز چھِ ییٚتٮ۪ن تہِ کیلکُلیٹ کرٕنۍ أسۍ۔ کیٛاہ کیٛاہ چیٖز چھِ أسۍ کران کیلکُلیٹ؟ أسۍ چھِ کران ڈِسپلیسمٮ۪نٛٹ کیلکُلیٹ، أسۍ چھِ کران وِلاسِٹی کیلکُلیٹ، أسۍ چھِ کران ایکسلریشن، یا کرو أسۍ ٹایم۔ یِم چیٖز کرو أسۍ calculate. Clear? Motion along horizontal component. وۄنۍ چھُ اَسہِ وٕچھُن ہارِزنٹل کمپوننٹ کِنۍ موشن۔ اَمہِ خٲطرٕ کیٛاہ کرٕ بہٕ؟ Let us consider one point. بہٕ نِمہٕ اکھ پوینٹ۔ یہِ نیوٗ مےٚ اکھ point, point P. Point P. At any instant of time t، کینٛہہ ٹایم گوٚو، ٹی ٹایم۔ مطلب یُس یہِ پروجیکٹایل اوس، یہِ ہسا ووت پوینٹ پی یَس نِش۔ یہِ ہسا ووت پوینٹ پی یَس نِش۔ فار ایگزامپل، یُتھُے فُٹ بالرن فُٹ بالہِ کِک کٔڑ، آفٹر 4 یا 5 سیکنڈ، یہِ فُٹ بال پٔچ برونٛٹھ، یہِ آسہِ کُنہِ نتہٕ کُنہِ ہوا سپیسس منٛز، آسہِ کُنہِ نتہٕ کُنہِ جایہِ۔ اتھ سپیسس کیٛاہ آسہِ اتھٮ۪نس پراپرٹی؟ أمِس آسن زٕ کوآرڈِنیٹس، اکھ آسہِ ایکس کوآرڈِنیٹ، بیٚیہِ آسہِ واے کوآرڈِنیٹ۔ میٖنٕز اکھ آسہِ یہِ أمِس پلیئرس نِش سٹریٹ دوٗر، بیٚیہِ آسہِ أمِس نِش یہِ ہایٹہِ کینٛہہ۔ زٕ پوینٹ آسن أمِس نِش۔ میٖنٕز أمِس کوآرڈِنیٹ کیٛاہ آسہِ؟ X comma y. X means کیٛاہ گوٚو؟ یہِ کوٗتاہ دوٗر آسہِ ایکس ایکسیز نِش، میٖنٕز آرجن پٮ۪ٹھ ایکس کِنۍ، پلس یہِ کوٗتاہ دوٗر آسہِ آرجِنہِ پٮ۪ٹھ ایلانگ ؤرٹِکل۔ وارٕ تھاوُن دھیان، دۄنوَے چیٖز چھِ وٕچھِنۍ۔ اکھ چھُ وٕچھُن موشن ایلانگ ہارزنٹل، بیٛاکھ چھُ وٕچھُن ؤرٹِکل۔ فی الحال وٕچھو أسۍ موشن ایلانگ ہارزنٹل۔ دۄنوَے کٔرۍ مےٚ رِپرٛزنٹ ییٚتھنَس، x Cama y، یِم چھِ coordinates of the point P۔ یہِ تہِ ہیٚکِو تُہۍ ؤنِتھ اگر تۄہہِ کارڈِنیٹس آسہِ سمجھ آمُت۔ وۄنۍ وٕچھِو، وۄنۍ چھِ مےٚ simply motion along horizontal۔ Motion along ہارزنٹلس منٛز چھِ اَسہِ ڈسپلیسمنٹ کیلکولیٹ کرُن ایٹ اینی ٹایم۔ ییٚتٮ۪ن چھُ اَسہِ تھوڑا بہت لیکھُن، let at any instant of time, any instant of time t, P be the position of projectile یا position of object, position of object. Then وۄنۍ کۭژاہ ڈسٹینس کٔڑ أمۍ اَتھ ٹایمَس منٛز، مگر کَپٲرۍ؟ ہارزنٹل کِنۍ۔ دٮ۪ن وٕچھِو سا اَتھ خٲطرٕ کیٛاہ کَرٕ بہٕ۔ اگر بہٕ تۄہہِ وَنہٕ، تۄہہِ چھِ اِنِشَل وِلاسٹی پَے، تۄہہِ چھُ ٹایم دِتھ، کوٗتاہ ٹایم، تۄہہِ وَنہٕ بہٕ، ؤنِو سا ڈسپلیسمنٹ کیٛاہ آسہِ، S یا X، یہِ کوٗتاہ آسہِ؟ أسۍ کِتھ کٔنۍ کَرو یہِ ڈِٹرمایِن؟ أسۍ کَرو اِکویشنز آف موشنز یوٗز، یِم اَسہِ آلریڈی پَرِمَژٕ اِکویشنز آف موشنز۔ یِمے اِکویشن آف موشن ترٛاوٕ بہٕ یَتھ منٛز، تَمہِ پَتہٕ نیرِ اَسہِ کانٛہہ پویِنٹ ییٚتھٮ۪ن، that is the displacement۔ تَمہِ سۭتۍ ہٮ۪کو أسۍ ڈسپلیسمنٹ کٔرِتھ۔ یُتھُے ڈسپلیسمنٹ درٛاو، أسۍ ہٮ۪کو وِلاسٹی کیلکولیٹ کٔرِتھ، أسۍ ہٮ۪کو باقٕے چیٖز کیلکولیٹ کٔرِتھ۔ گۄڈٕنیُک پویِنٹ چھُ اَسہِ کَرُن یِہوے calculate, that is displacement۔ Clear? Position of the projectile. P چھُ position of the projectile. Then the displacement, then the displacement along horizontal, along horizontal can be obtained by, can be obtained by x equals ut plus half of at square۔ چونکہ مےٚ ووٚن ییٚتھنَس پروجیکٹایل کوٚر اَسہِ لانچ آرجِن پٮ۪ٹھ، اسی لیے یُس ییٚتھنَس یہِ x چھُ، اَتھ سۭتۍ یی نہٕ x not کینٛہہ۔ ایکچُوَلَس منٛز چھُ مےٚ یِوان، یہِ چھُ x minus x not. ییٚمہِ ساتہٕ أسۍ اِکویشن آف موشنز ڈِرایو کَرِ، تَمہِ ساتہٕ ووٚن مےٚ، یہِ ہسا چھُ آسان x minus x naught۔ X naught is initial displacement and x is interval, displacement interval. Clear? X equals ut plus half of at. But چونکہ یہِ چھِ یہِ موشن کپٲرۍ چھِ أسۍ پَران؟ سِمپلی ہارزنٹل کِنۍ۔ سو بہٕ لیکھٕ ییٚتٮ۪نَس ux and ax۔ Ux means velocity along x component, velocity along x axis, horizontal axis, and ax means acceleration along horizontal. وارٕ تھاوُن دھیان۔ X equals ux t plus half of a. Now, as ux equals, ux یُک ویلیو کوٗتاہ چھُ؟ Ux means أمۍ سٕنٛز initial velocity in x direction, horizontal کِنۍ کۭژاہ چھِ أمِس initial velocity? That is u cos theta. Ux is u cos theta. بیٛاکھ کوسچن چھُ ییٚتٮ۪ن، that is ax۔ تۄہہِ منٛز ہیٚکیٛاہ مےٚ کانٛہہ ؤنِتھ ax کوٗتاہ آسہِ أمِس؟ تُہۍ ہیٚکِو یہِ ویٖڈیو ییٚتٮ۪نَس پاز کٔرِتھ، پَتہٕ ہیٚکِو تُہۍ پانہٕ اوبزٔرو کٔرِتھ ax کوٗتاہ آسہِ۔ Means acceleration in the direction of x. Acceleration in the direction of x. Videos پاز کرنہٕ پتہٕ وٕچھِو تُہۍ، اگر تُہۍ ؤنِو وِلاسٹی چھِ آسان ڈسپلیسمنٹ باے ٹایم، ایکسلریشن چھِ آسان وِلاسٹی ڈِوایڈِڈ باے ٹایم۔ چونکہ أمِس کۭژاہ وِلاسٹی چھِ along x direction؟ U cos theta۔ کۭژاہ چھَس؟ U cos theta۔ Clear? Into t، into t۔ وٕچھِو سا t کِتھ کٔنۍ ییٚتہِ یہِ۔ وِلاسٹی چھِ displacement by time. Displacement is velocity into time. یِتھ کٔنۍ تہِ ہیٚکِو تُہۍ یہِ کٔرِتھ۔ اکھ پروسیجر چھُ، تُہۍ ہیٚکِو یِتھ کٔنٮ۪تھ یہِ کٔرِتھ، یہِ کیلکولیٹ، میٖنٕز x۔ بیٛاکھ پروسیجر ax۔ ax کوٗتاہ آسہِ؟ ax یُک ویلیو کوٗتاہ آسہِ؟ یہِ کرو أسۍ ییٚمہِ پتہٕ ڈِٹرمایِن۔ بٹ ییٚتٮ۪ن وَنہٕ بہٕ ax ہسا چھُ 0۔ ax کوٗتاہ چھُ؟ 0۔ ax کیٛازِ چھُ 0؟ ax means acceleration along horizontal. ایکسلریشن کَمہِ ساتہٕ آسہِ اوبجیکٹس؟ ییٚمہِ ساتہٕ أمِس پٮ۪ٹھ فورس ایگزٲرٹ گژھِ، as per Newton's second law, F is directly proportional to a. أمِس پٮ۪ٹھ چھا کانٛہہ فورس ایگزٲرٹ گژھان during its motion from OAB in the direction of x؟ یعنی کہِ ییٚمہِ ساتہٕ فُٹ بال اَسہِ کِک کٔر، اَمہِ پَتہٕ، فُٹ بال کِک کَڑنہٕ پَتہٕ، ڈیوٗرِنٛگ it's motion, أمِس پٮ۪ٹھ چھا کانٛہہ فورس ایگزٲرٹ گژھان یُس أمِس ٹُوٲرڈٕس پویِنٛٹ B نی؟ تُہۍ وٕچھِو، کٕہٕنۍ تہِ فورس چھُنہٕ أمِس پٮ۪ٹھ ایگزٲرٹ گژھان۔ میٖنٕز ییٚلہِ نہٕ فورس ایگزٲرٹ گژھِ کِہیٖنۍ، F چھُ 0، then a will be 0. تَمہِ ساتہٕ کیٛاہ آسہِ؟ A آسہِ 0۔ A 0 آسنُک مطلب کیٛاہ گوٚو؟ اوبجیکٹ آسہِ ریسٹس منٛز۔ A 0 مطلب کیٛاہ گوٚو؟ یہِ چیٖز چھُ ییٚتٮ۪ن سمجھُن۔ یہِ چھُ مےٚ اَمہِ برونٛٹھ تہِ ووٚنمُت، پانٛژِ لَٹہِ کم سے کم آسہِ مےٚ ووٚنمُت۔ A 0 آسنُک مطلب گوٚو either object is at rest، یا چھُ اوبجیکٹ ریسٹس منٛز۔ دوٚیِم کنڈِشن، ییٚتٮ۪ن چھُنہٕ ریسٹس منٛز کنڈِشن کینٛہہ، کیٛازِ کہِ أمِس چھِ initial velocity u cos theta. دوٚیِم کنڈِشن، یا آسہِ اوبجیکٹ یوٗنِفارم موشنہِ منٛز۔ Uniform motion means constant velocity سان آسہِ یہِ پکان، کانسٹنٹ ویلاسٹی۔ وۄنۍ کُس چیٖز چھُ ییٚتٮ۪ن دوٚیِم منٛز؟ چوٗنٛکہِ اَسہِ وٕچھ اِنِشَلَس منٛز أمِس کۭژاہ ویلاسٹی چھِ، u cos theta means constant velocity. گوٚو constant velocity is u cos theta. Constant velocity is u cos theta. So its acceleration will be 0. أمِس کیٛاہ آسہِ؟ ایکسیلریشن 0۔ یِم دۄنوَے ترٛاوو أسۍ فٔسٹ اِکویشنَس منٛز، چلو یَتھ اِکویشنَس منٛز ترٛاوو أسۍ، اَسہِ کیٛاہ نیرِ اَتہِ؟ X equals ux, that is u cos theta, u cos theta into t plus 0, ax 0، یہِ مۄکلہِ سورُے۔ So x equals u cos theta into t. یہِ اِکویشن چھُ دوستو یاد تھاوُن۔ ux کتھ چھُ آسان برابر؟ u cos theta into t. یہِ اِکویشن کیٛاہ چھِ اَسہِ وَنان؟ یہِ چھِ اَسہِ وَنان ڈِسپلیسمنٹ ایٹ اینی ٹایم، کُنہِ تہِ ٹایمَس پٮ۪ٹھ۔ ؤنِو سا مےٚ ڈِسپلیسمنٹ۔ نظر تھٲیِو، بہٕ دِمہٕ تۄہہِ ایگزامپل، اَمہِ سۭتۍ کوٗتاہ، مطلب، یہِ کۭژاہ اِکویشن کیٛاہ چھِ رِپریزنٹ دِوان اَسہِ کٔرِتھ۔ ییٚمہِ ساتہٕ أکۍ پلیرن فُٹ بال کِک لگٲو، اَمہِ پَتہٕ 5 سیکنڈ بعد، وِتھ سم ویلاسٹی، أمِس ٲس کینٛہہ ویلاسٹی، let us suppose أمِس ٲس ویلاسٹی 20۔ 5 سیکنڈ بعد أمۍ یہِ کِتھ کٔنۍ، کَمہِ اینگلہٕ سان لگٲو أمۍ یہِ کِک؟ Let us suppose 45 angle بنوو أمۍ، 45 ڈگری اینگل بنوو أمۍ with respect to earth, with respect to. اَمہِ پَتہٕ 5 سیکنڈ بعد وَنہٕ بہٕ أمِس کوٗتاہ ڈِسپلیسمنٹ آسہِ along x، معنی یہِ کوٗتاہ دوٗر آسہِ أمِس نِش گٔمٕژ، أمِس پلیرَس نِش کوٗتاہ دوٗر آسہِ یہِ بال گٔمٕژ، مگر کَپٲرۍ؟ Along x. یہِ اِکویشن چھِ اَسہِ تی وَنان۔ 5 سیکنڈ بعد، 10 سیکنڈ بعد کوٚتَن واتہِ یہِ؟ 15 سیکنڈ بعد کوٚتَن واتہِ؟ 20 سیکنڈ بعد کوٚتَن واتہِ؟ کیٛاہ یہِ چھا اَسہِ وَنان أمِس کۭژاہ ویلاسٹی آسہِ ڈِفرنٹ پوینٹن پٮ۪ٹھ؟ سُہ تہِ ہٮ۪کو أسۍ ڈِٹرمایِن کٔرِتھ۔ یُتھُے اَسہِ ڈِسپلیسمنٹٕچ اِکویشن آیہِ، یۄس مےٚ وُنۍ ییٚتٮ۪ن لیٚچھے، relation velocity, that is dx by dt, dx by dt. ییٚمہِ ساتہٕ أسۍ یَتھ ڈِفرنشیٹ کَرو وِتھ ریسپیکٹ ٹُو ٹایم، اَسہِ نیرِ u cos theta, u cos theta. This is equation number 2. Most important equation چھِ ییٚتنَس یاد تھاوٕنۍ۔ کیٛاہ چیٖز؟ Displacement is u cos theta into t, velocity is u cos theta. اگر بہٕ ویلاسٹی یَس بیٚیہِ ڈِفرنشیشن کَرٕ with respect to time, that will be acceleration, and یورٕ چھُنہٕ ٹایم ویریبل چھُنہٕ کِہیٖنۍ، u cos theta بَنہِ 0۔ u cos theta، کیٛازِ کہِ کانسٹنٹس چھِ ڈِفرنشیشن 0، میٖنٕز ایکسلریشن چھَنہٕ، یُس بہٕ وُنۍ اوسُس وَنان، ایکسلریشن چھَنہٕ کِہیٖنۍ۔ میٖنٕز تیٚلہِ گژھِ u cos theta آسٕنۍ کانسٹنٹ، میٖنٕز u cos theta چھُ ییٚتنَس کانسٹنٹ۔ کلیئر؟ سو أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ اَتھٮ۪نَس پروجیکٹایل موشنُک مطلب کیٛاہ گوٚو۔ ییٚمہِ ساتہٕ اوبجیکٹ آسہِ اِن سچ اے وے، یہِ کَرو أسۍ اَمہِ پَتہٕ ڈِفاین، کیٛازِ کہِ وُنہِ چھِ اَسہِ ؤرٹِکَلَس منٛز موشن کیلکُلیٹ کرنے، میٖنٕز ڈِفرنٹ پیرامیٖٹرس کیلکُلیٹ کرنے۔ یہِ گوٚو motion along horizontal. Same process چھُ اَسہِ ہارزنٹل، ییٚتٮ۪ن چھُ ؤرٹِکل، ییٚتٮ۪ن چھُ ؤرٹِکل، motion along vertical. Motion, the displacement along vertical can be obtained by same equation چھِ یوٗز کرٕنۍ، بٹ اَتہِ نیرِ اَسہِ ڈِفرنٹ اِکویشن۔ یہِ اِکویشن تھاوٕ بہٕ کُنہِ جایہِ، یہِ لگہِ اَسہِ ضوٚرتھ equation. ux equals u cos theta into t. t چھُنہٕ مٔشِتھ کرُن کینٛہہ۔ and v along x, v along x equals u cos theta at any, یہِ چھُنہٕ ٹایمَس پٮ۪ٹھ ڈِپٮ۪نٛڈ کران کِہیٖنۍ v۔ It does not depend upon time, therefore it will be a constant quantity. یہِ آسہِ کانسٹنٹ۔ اگر ایکسلریشن آسہِ، ایکسلریشن will be zero، کیازِ کہِ اَپٲرۍ چھُنہٕ کٕہٕنۍ تہِ فورس ایٚگزرٹ گژھان آبجیکٹس پٮ۪ٹھ۔ Then vertical, motion along vertical. Let at any instant of time t P be the position of the projectile, then the displacement along vertical can be obtained by y equals u into t، مگر u کپٲرۍ چھِ؟ Y کِنۍ، plus 1 by 2 a along y into t square۔ یِہوٚے اِکویشن کرو أسۍ use, equation of motion, displacement time relation, displacement time relation۔ وۄنۍ وٕچھِو، وۄنۍ یُس u y کوٗتاہ چھُ؟ U y means initial velocity کۭژاہ چھِ پروجیکٹایلس؟ U sin theta, u sin theta۔ A y کوٗتاہ چھُ؟ یہِ چھا وٕنکیٚنس زیٖرو کِنہٕ اَتھ چھُ کینٛہہ ویلیو وٕنکیٚنس؟ یہِ چھُ تۄہہِ اوبزرو کرُن۔ ویٖڈیو کرُن پاز 2 مِنٹن، مِنٹس، اَمہِ پتہٕ سونٛچُن اَتھنس، یُس یہِ a y چھُ، یہِ آسیا زیٖرو کِنہٕ اَتھ آسہِ کینٛہہ ویلیو؟ کلیئر؟ وٕچھِو سا، ییٚمہِ ساتہٕ یہِ فُٹ بال موشنہِ منٛز چھُ، یہِ چھُ ہیوٚر، اَمہِ پتہٕ وَسہِ یہِ بۄن۔ یورٕ دِژے مےٚ أمِس موشن، مےٚ دِژے أمِس کینٛہہ اینرجی، یہِ کھٔژ ہیوٚر، مگر یہِ ؤژھ پتہٕ بیٚیہِ واپس۔ یہِ کیازِ ؤژھ پتہٕ بیٚیہِ واپس؟ أمۍ سٕنٛز ڈایریکشن، اگر تُہۍ پوینٹ A یَس کُن نظر ترٛٲیِو، پوینٹ A یَس نِش چھِ ڈایریکشن آف موشن چینج گژھان۔ ڈایریکشن آف موشن کَمہِ سۭتۍ گژھِ چینج؟ ییٚمہِ ساتہٕ أکِس آبجیکٹس پٮ۪ٹھ فورس گژھِ ایٚگزرٹ۔ ییٚمہِ ساتہٕ أکِس آبجیکٹس پٮ۪ٹھ فورس گژھِ ایٚگزرٹ، میٖنٕز أمِس پٮ۪ٹھ چھُ فورس ایٚگزرٹ گژھان۔ اچھا، سُہ فورس کُس فورس چھُ؟ چوٗنٛکہِ یُس یہِ فُٹ بال چھُ، أمِس چھُ ماس plus earth, it has got mass۔ دۄنوٕنی چھُ ماس، میٖنٕز أمِس آسہِ أرتھ پانس کُن لوان ایز پر گریوِٹیشن۔ ییٚمہِ ساتہٕ أمِس بۄن کُن لَمہِ، میٖنٕز أمِس پٮ۪ٹھ آسہِ فورس۔ ییٚمہِ ساتہٕ أمِس پٮ۪ٹھ فورس آسہِ، میٖنٕز أمِس نِش آسہِ ایکسلریشن۔ ایکسلریشن آسہِ نہٕ وٕنکیٚنس زیٖرو۔ وۄنۍ کۭژاہ ایکسلریشن آسہِ أمِس؟ چوٗنٛکہِ سۄ چھِ اَسہِ تہِ پَیی، یُس مےٚ راتھ تہِ ووٚن، 9.8، that is g۔ سُہ کوٗتاہ آسہِ؟ سُہ آسہِ g، acceleration due to gravity, acceleration due to gravity۔ وۄنۍ چھِ ییٚتٮ۪ن مسلہٕ اکھ، چوٗنٛکہِ یُس یہِ ایکسلریشن ڈیو ٹُو گریوِٹی چھِ آسان، یہِ چھِ آسان ہمیشہِ ڈاوُن وٲرڈ ڈایریکشنس منٛز، ہمیشہِ ڈاوُن وٲرڈ۔ اگر تُہۍ یَتھ ڈایگرامس کُن وٕچھِو، downward direction means positive y axis کِنہٕ negative y axis؟ That is negative y axis۔ Clear? اس لیے نِمون أسۍ یہِ ہمیشہِ نیگیٹِو یَتھ منٛز، ماینس g۔ Clear? ہمیشہِ تھاوُن یہِ چھُ نیُن اَسہِ ماینس g۔ Minus g کیازِ چھُ نیُن؟ کیازِ کہِ ایکسلریشن ڈیو ٹُو گریوِٹی چھِ آسان ہمیشہِ downwards, which is opposite to vertical axis۔ Vertical axis opposite چھُ آسان نیگیٹِو، اس لیے یہِ نیگیٹِو۔ کلیئر؟ اَمہِ پتہٕ ترٛاووکھ یِم أسۍ یَتھ منٛز اِکویشنس منٛز، اَسہِ کیٛاہ نیرِ؟ Y equals u sin theta into t minus 1 by 2 g t square۔ یہِ اِکویشن تہِ تھاوُن یاد دوستو، یہِ چھِ تھوڑا بہت کمپلیکس، کَمہِ نِش؟ ہارزنٹل نِش کمپلیکس۔ یہِ بنے اِکویشن نمبر 3۔ اگر تۄہہِ یاد آسہِ، یہِ بنے اَسہِ اِکویشن نمبر 3۔ یہِ اِکویشن کیٛاہ چھِ وَنان؟ یہِ چھِ اَسہِ دَپان، at any instant of time، بہٕ ہسا وَنو تۄہہِ، at any instant of time، بہٕ ہسا وَنو تۄہہِ فُٹ بال کۭژاہ ہیوٚر آسہِ فرام سرفیس آف أرتھ۔ أمۍ سٕنٛز ڈسپلیسمنٹ الانگ ورٹیکل کوٗتاہ آسہِ، أمۍ سٕنٛز ڈسپلیسمنٹ الانگ ورٹیکل کوٗتاہ آسہِ، ہمیشہِ تھاوُن یاد۔ یہِ اِکویشن وَنہِ اَسہِ تی، اِکویشن وَنہِ اَسہِ تی۔ Clear? Y equals u sin theta into t minus half of g t square۔ ییٚتٮ۪ن ہیٚکِو تُہۍ یَتھ بیٛاکھ چیٖز کٔڑِتھ، ڈسپلیسمنٹ پتہٕ ویلاسٹی۔ اگر یَتھ ڈِفرنشیٹ کرو أسۍ وِتھ ریسپیکٹ ٹُو ٹایم، یہِ دِیہِ اَسہِ velocity along y، v y equals u sin theta t differentiation 1 minus 2 آسہِ بۄن t یَس نِش، یہِ بَنہِ ماینس g t۔ اَتھ کوٚر مےٚ ڈِفرنسیشن۔ اگر ییٚتٮ۪ن کٲنٛسہِ دِقت آسہِ گژھان ڈِفرنسیشنس منٛز، بہٕ وَنہٕ ییٚتھنَس، differentiation of u sin theta، u sin theta چھُ کانسٹنٹ، u sin theta نیرِ نٮ۪بر d t by d t، یہِ گژھِ 1 minus 1 by 2 g of twice t، 2 نیرِ نٮ۪بر، 2 2 cancel, minus g t بچہِ۔ یورٕ بچہِ u sin theta، دوٚیمِس منٛز بچہِ g t، minus چھُ سۭتۍ، that is minus g t۔ This is the velocity, this is the velocity۔ یہِ چھِ y component کِنۍ ویلاسٹی۔ میٖنٕز ییٚمہِ ساتہٕ یہِ بال پٔچ 5 سیکنڈ، 10 سیکنڈ یَتھ پَکان، اَمہِ پَتہٕ ؤنِو سا یَتھ پوینٹس پٮ۪ٹھ کیٛاہ چھِ اَتھ ویلاسٹی۔ یہِ اِکویشن چھِ یوٗز کَرٕنۍ، تۄہہِ نیرِ ویلاسٹی، تۄہہِ نیرِ velocity v y equals this۔ یہِ تھاوٕ بہٕ یہِ کُن لیکھِتھ، y چھُ برابر یہِ u sin theta into t minus 1 by 2 gt square and vy چھُ برابر u sin theta minus gt۔ یِم گٔے الگ الگ کمپوننٹ۔ وۄنۍ وٕچھِو تُہۍ، یِم لیچھِ مےٚ اِکویشنہٕ زٕ، یوٚتَن تام آسہِ آمُت سمجھ۔ اگر کٲنٛسہِ یہِ کاپی آسہِ کَرُن، سُہ کَرِ یہِ کاپی۔ بہٕ پَکہٕ یَتھ تھوڑا بہت برونٛٹھ، کیٛازِکہِ یَتھ چھُ ضروٗری ییٚتٮ۪نَس یہِ پویِنٛٹ ڈِسکس کَرُن اَسہِ۔ وٕچھِو سا، اگر بہٕ وَنہٕ، یا اگر کوسچن یِتھ کٔنٮ۪تھ آسہِ، ؤنِو سا displacement in general, in terms of position vector، in terms of position vector۔ ؤنِو سا پیٖک کوآرڈِنیٹس کیٛاہ چھِ اِن ٹرمز آف پوزِشن؟ اکھ ویکٹر ترٛاوٕ بہٕ یَتھ، اَمہِ برونٛٹھ چھُ اَسہِ پوزِشن ویکٹر پوٚرمُت۔ Position vector means r vector۔ یاد ما آسہِ؟ Are vector کوٗتاہ آسہِ؟ What will be the value of r vector is x i cap in terms of vector plus y j cap۔ خبر یہِ چھا یاد؟ ویکٹرسس منٛز پوٚرمُت۔ Clear? R is x i cap plus y j cap. Then the position of P, then the position of point P will be r equals x i cap u cos theta into t and i cap plus y u sin theta into t minus gt, 1 by 2 gt square۔ T چھُ تھاوُن سۭتۍ، یہِ چھُ r vector۔ یَتھ گوٚو سٲرسٕے تھاوُن j cap۔ یَتھ منٛز یِیا k cap؟ نہ، یَتھ منٛز یی نہٕ k cap کینٛہہ، کیٛازِ یہِ چھُ 2D motion. Clear? یہِ چھُ پوزِشن ویکٹر، یہِ چھُ position vector in terms of two dimension۔ اگر یہِ کمباین کرو دۄنوَے، تیٚلہِ چھُ اَسہِ پوزِشن بنان أمِس پارٹِکل سٕنٛز، أکہِ یہِ أمِس پروجیکٹایل سٕنٛز ایٹ ٹایم ٹی، أمۍ سٕنٛز پوزِشن چھِ ییٚمہِ سۭتۍ رِپرزنٹ یِوان کرنہٕ، یعنی کہِ پوزِشن ویکٹر۔ کلیئر؟ بیٛاکھ اکھ چیٖز، magnitude of r۔ What will be the magnitude of r? It will be، شاباش، under root x square plus y square۔ خبر یاد چھا؟ Which equals under root x is u cos theta into t کا square plus u sin theta t minus 1 by 2 gt square کا ہول سکویر۔ اگر تُہۍ تھوڑا بہت بیٚیہِ سالو کٔرِو، بیٚیہِ پکنٲیِو برونٛٹھ، یا اگر یِتھَے کٔنۍ تہِ تھٲیِو، یہِ تہِ چلہِ۔ This is the magnitude of vector r، position ویکٹرُک magnitude. Position ویکٹرُک۔ کُنہِ ساتہٕ چھِ یِوان دوستو یَتھ پٮ۪ٹھ کوسچن، ییٚمہِ آیہِ تہِ چھِ یِوان کوسچن کُنہِ ساتہٕ۔ تُہۍ ؤنِو سا پوزِشن کیٛاہ چھِ، پوزِشن ویکٹرُک میگنِچیوٗڈ کیٛاہ چھُ؟ تُہۍ نِیِو نہٕ x تہٕ y coordinate ژھٔری، اگر x تہٕ y آسہِ 3 تہٕ 4، نہ، بلکہِ چھُ تَتٮ۪ن یِمن دۄن چیٖزن ہُنٛد سم نیُن، سکویر کرُن۔ کیٛازِکہِ x coordinate چھُ یہِ، y coordinate چھُ یہِ، یِمن دۄنوٕنی ہُنٛد سکویر گٔژھِتھ بنہِ اَسہِ ڈسپلیسمنٹ اَمیُک، یا پوزِشن ویکٹر ہٮ۪کو أسۍ اَمیُک ؤنِتھ، اَتھ کیٛاہ میگنِچیوٗڈ آسہِ۔ کلیئر؟ یہِ چھُ موسٹ امپارٹنٹ پوینٹ۔ کُنہِ ساتہٕ چھِ یَتھ پٮ۪ٹھ بیسِک کوسچن یِوان، بیسِک کوسچن یِوان یَتھ پٮ۪ٹھ، r یُک میگنِچیوٗڈ ؤنِو سا اَسہِ۔ کلیئر؟ تَمہِ ساتہٕ چھُنہٕ تۄہہِ تَتٮ۪ن کوآرڈِنیٹس نِنۍ 3 تہٕ 4 کینٛہہ، بلکہِ چھُ نیُن ییٚمہِ آیہِ، u cos theta t، u sin theta t minus 1 by 2 gt square، یِمن دۄنوٕنی ہُنٛد سکویر۔ تیٚلہِ نیرِ تۄہہِ ییٚتھٮ۪نَس اَمیُک کوآرڈِنیٹ۔ یِتھَے کٔنۍ بیٛاکھ اکھ پوینٹ، سُہ گوٚو وِلاسٹی ہُنٛد۔ اگر سُہ وَنہِ، ؤنِو سا، اگر تۄہہِ ووٚن، ؤنِو سا، what will be the velocity of projectile at point P؟ تۄہہِ ما ووٚن یہِ چھِ ہارزنٹل کِنہٕ یہِ چھِ ؤرٹِکل وِلاسٹی؟ نہ، تۄہہِ ووٚن جنرل، ؤنِو سا پوینٹ P یَس نِش کیٛاہ آسہِ وِلاسٹی أمۍ سٕنٛز، پروجیکٹایل سٕنٛز وِلاسٹی کیٛاہ آسہِ؟ پروجیکٹایل سٕنٛز وِلاسٹی کۭژ آسہِ؟ V will be equal to, v vector will be equal to vx i cap plus vy j cap. This can be written as vx, that is u cos theta i cap plus u sin theta minus gt کا j cap. دوستو، یِم چھِ کوسچن تھاوٕنۍ یاد، یِم پوینٹ چھِ تھاوٕنۍ یاد۔ اگر یِم پوینٹ تَگن، تیٚلہِ توٚر اَسہِ پروجیکٹایل سمجھ۔ اگر یِمن پٮ۪ٹھ کوسچن تٔگۍ کرٕنۍ، تیٚلہِ توٚگ اَسہِ projectile. u cos theta i cap plus u sin theta minus gt کا j cap. This is the، اگر بہٕ وۄنۍ میگنِچیوٗڈ ؤنِو سا، وِلاسٹی ہُنٛد magnitude, that will be this, under root u cos theta square plus u sin theta minus gt کا سکویر۔ یہِ آسہِ وِلاسٹی۔ ایپراکسِمیٹلی کتھ تام کمپِٹیٹِو ایٚگزامس اوس یتھ پٲٹھۍ کوسچن آمُت۔ موسٹ پرابِبِلٹی چھِ زیادٕ یتھ پٮ۪ٹھ یی کوسچن اکھ اَسہِ۔ کوٗتاہ سہل چھُ، اکھ پروجیکٹایل ہسا گوٚو لانچ، یتھ یوٗتاہ اینگل چھُ، آفٹر اِنِشل وِلاسٹی آف 30، سُہ تہِ آسہِ دِتھ۔ پتہٕ آسہِ کیٛاہ کرُن تۄہہِ؟ Velocity at point B. After time t it reaches point B. یہِ ہسا ووت أکِس پوینٹس پٮ۪ٹھ۔ تتھ پوینٹس ؤنِو سا تُہۍ، تتھ پوینٹس پٮ۪ٹھ کیٛاہ آسہِ أمِس magnitude of velocity? Initial velocity کۭژ ٲسٕس؟ یوٗ، اِنِشل وِلاسٹی ٲس 30۔ یا ہٮ۪کو أسۍ ؤنِتھ اِنِشل وِلاسٹی ہسا ٲس یِتھ کٔنۍ دِتھ، 30 i cap plus 20 j cap۔ اگر یہِ اِنِشل وِلاسٹی ٲس دِتھ، اِنِشل وِلاسٹی چھِ یہِ دِتھ، تۄہہِ کیٛاہ چھُ کَرُن؟ تۄہہِ چھُ کَرُن پوینٹ پی یَس پٮ۪ٹھ وِلاسٹی۔ پوینٹ پی یَس پٮ۪ٹھ کیٛاہ آسہِ وِلاسٹی؟ تۄہہِ چھُ یہِ اَتھ منٛز وٕچھُن الگ الگ۔ لانچ ٹایم کیٛاہ اوس یَتھ بیسڈَس پٮ۪ٹھ؟ یِم اَسہِ یَتھ منٛز کٔرمٕتۍ چھِ ویکٹرسَس منٛز کوسچن یَتھ پٮ۪ٹھ، یِتھَے کٔنۍ چھِ کوسچنز یِتھ کٔنۍ یَتھ ویکٹرسَس پٮ۪ٹھ اَسہِ کوسچن کوٚر، سیم پروسیس چھُ ییٚتٮ۪ن یوٗز کَرُن تاکہِ تۄہہِ نیرِ displacement r plus this velocity۔ Clear? یہِ اوس اَسہِ نِش موشن۔ یہِ اوس اَسہِ نِش موشن۔ یِم کٔرۍ اَسہِ کینٛہہ چیٖز ییٚتٮ۪ن ڈِسکس۔ کلیئر؟ اَمہِ پَتہٕ وٕچھو أسۍ یَتھ منٛز، یُس اَتھ منٛز بیٛاکھ حِصہٕ یی، سُہ کَرو أسۍ نیکسٹ لیکچرَس منٛز ڈِسکس۔ بیٚیہِ تہِ کینٛہہ کمپوننٹس، بٹ یِم ژور اِکویشنہٕ چھِ تھاوٕنۍ یاد فی الحال۔ فی الحال تھٲیِو تُہۍ یِم ژور اِکویشن یاد۔ بٹ اگر کانٛہہ کمپِٹیٹِو چھُ پَران، تٔمِس خٲطرٕ گوٚو یہِ پوینٹ تھاوُن یاد، r and v, this and this and this۔ یِم ژور، یہِ نہٕ کینٛہہ، یہِ اکھ x square plus y square، یہِ چھِ پَیی آسان سارنٕے۔ یہِ ہن اگر نہٕ یاد روزِ، یہِ چھِ آسان پَے۔ بٹ کوسچن کیٛاہ چھُ؟ R چھُ ییٚمہِ سۭتۍ دِتھ، میگنِچیوٗڈ آف r چھُ ییٚمہِ سۭتۍ دِتھ، وِلاسٹی چھِ دِتھ ییٚمہِ سۭتۍ، اینڈ میگنِچیوٗڈ آف وِلاسٹی چھِ آسان یہِ at any point in a projectile motion۔ یہِ چیٖز چھُ تھاوُن یاد۔ یہِ روزِ پانے یاد یُس کمپِٹیٹِو، کیٛازِ أمۍ چھُ آسان یہِ 12th، 11thُک کوٚرمُت ایپراکسِمیٹلی۔ کلیئر؟ نیکسٹ لیکچرس منٛز وٕچھو أسۍ باقٕے کمپوننٹس یِم اَسہِ اَتھ پَرٕنۍ چھِ، یِم اَسہِ ڈِسکس ییٚتٮ۪ن کَرٕنۍ چھِ۔ توٚتَن تام خدا حافظ۔